نیر، نیر ژٕ، نیر، نیرِن یَتھ میٲنِس یَتھ کرٛہنِس تَلہٕ پٔتِس بَلاے، نیرِن۔ عمر بھر ٹیوٗشن رہ چکے ہم غالب، مگر سبق نہٕ یاد آستی شُرٮ۪ن، مےٚ وُمرِ مار پیٚتے غالب۔ یَتھ دَپان، شُر نہٕ کران پانہٕ محنت، پتہٕ کھسان بارِ ٹیوٗشن ٹیٖچرس، دپان تٔمِس ٹیوٗشن ٹیٖچرس دٔزِن خانہٕ۔ وٕچھان چھُکھ نہ، آز گٔے 4 دۄہ شُرٮ۪ن ٹیوٗشن نِنسٕے، بہٕ کیٛاہ پرناوکھ؟ بہٕ چھُس آسان زن یِژھن لاشا ہِش بِہِتھ۔ یِن آز شُرۍ، آز ہٮ۪مہٕ پٔتِم حساب سورُے۔ علی نکھوڑ ما یی، مگر سُلہٕ نکھوڑ گوٚژھ آز یُن ضروٗری۔ پتہٕ پھٕٹراوس آز کمبر، نرِ وارِ پھٕٹراوس آز۔ اگر آز آو ٹیوٗشن، بہٕ دپس ژٕ کتہِ اوسُکھ یِمن 4 دۄہن؟ پتہٕ گژھِ پتہٕ۔ ٹیوشن جا کر میں وہاں کیا کروں، وہاں صرف دربدری ہوتی ہے۔ ارے 4 دن سے ٹیوشن نہ گیا، ارے ٹیوشن ٹیچر انتظار کرتے۔ میں نے گھر والوں کو بولا، مجھے مت ٹیوشن بھیج تو گے، میں وہاں کچھ نہیں پڑھ تو گے، میں وہاں کچھ نہ پڑھ تو گے۔ ٹیوشن ٹیچر صرف وہاں تموک پی تو گے، میں صرف تٔمِس خٲطرٕ ججیر سار تو گے، ججیر تہٕ بیٚیہِ تموک سار تو گے، مجھے وہاں کچھ نہیں فائدو گے۔ خدایا، مگر ژٕ وٕچھ، یِمو ما مون یِمو گرِکیو۔ مےٚ دَپیٛاس بہٕ گژھٕ نہٕ ٹیوٗشن، مونکھٕے نہٕ۔ ہو، تَتہِ چھُ تہٕ گژھان ٹیوٗشن، تَتہِ چھِ تٔمِس بَنان تٔمِس ٹیوٗشن ماسٹر ججیر تہٕ تموک سارُن۔ وۄنۍ کیٛاہ کَرو؟ سُہ دَپان چھُ، مےٚ دِزِ فیٖس پٔتِم۔ اگر مےٚ گٔے آز 4 رٮ۪تھ ٹیوٗشن گژھان، 4 رٮ۪تو منٛز چھُ ماسٹر 15 دۄہن اوسمُت پرٛیزنٹ۔ 15 دۄہن منٛز چیوٚو تٔمۍ 11 دۄہن تموک۔ 2 دۄہن اوٚنُن تموک تہٕ 2 دۄہن پرنونس۔ وۄنۍ کیٛاہ کَرو؟ مےٚ چھِ پٔرمٕتۍ تِموٕے حرف زٕ، میرا نام علی ہے اکبر ہے۔ مےٚ باسان آز گژھنُے وۄنۍ ٹیوٗشن، وۄنۍ کیٛاہ کَرو؟ پٔکِو نیرو ٹیوٗشن۔ مگر پھٮ۪رن لٲگتھٕے گژھو آز۔ ٹیوشن جاؤ بھائیو، میں کیا کروں میرے ٹیوشن۔ السلام علیکم، کیٛاہ سا ٹھیٖک چھِوا سر؟ وعلیکم السلام۔ اچھا، ژٕ وَن تہٕ مےٚ، یہِ چِلَے کلن کر روٚٹ؟ ہے سر، کیٛاہ سا گوٚو؟ آز حظ چھُ جوٗن جُلاے چلان، تُہۍ کتھ روٚٹنو یہِ چِلَے کلان؟ تیٚلہِ ٲسۍ تۭر پھٹان، مُسِل اوسکو گژھان مُسِل، ژےٚ کتھ اوٚنُتھ یہِ پھٮ۪رن لٲگِتھ تیٚلہِ؟ سر، مےٚ حظ گٔیے راتھ قبضی، بہٕ ووتُس صُبحن 9 بجہِ باتھ روٗمس منٛز تہٕ 10 بجہِ درٛاوُس۔ اَمی آوُس بہٕ وۄنۍ ٹیوٗشن۔ تُہۍ تہِ چھِو نہٕ، کر وۄنۍ کِتاب۔ وۄنۍ کیٛاہ پرناوَتھ بہٕ؟ آز بہٕ آوُکھ 4 دۄہہِ سکوٗل۔ ژٕ وَن تہٕ مےٚ، ژٕ آوُکھ کُنُے زوٚن، باقٕے کۄس ژھٕنِتھ تِم 10، 20 شُرۍ؟ سر، أکِس مۄے خر، بیٚیِس مۄے کھرِنۍ، بیٚیِس موٗد خر بچہِ، تہٕ بیٚیِس کیٛاہ سا موٗد خر بچہِ سٕنٛدۍ تِم شُرۍ۔ اَمی نہ حظ آیہِ تِم آز۔ وۄنۍ پرنٲیِو تُہۍ۔ ژےٚ کیٛازِ ووٚنُتھ نہٕ تیٚلہِ اوترٕ تام؟ کر وۄنۍ؟ تُہۍ کیٛاہ ژٕ مےٚ توٚتام وَننُے چھُکھ، مےٚ سونٛچو رَس کھیٚنۍ گژھو تور۔ مَزٕ لَگہِ ہا۔ کٕم کٕم ناٹہٕ پھٔلۍ، کٕم کٕم رِستہٕ کھٮ۪مہٕ ہا بہٕ۔ سر، وُترٕ حظ موٗدِکھ وُترٕ۔ اَمی اوسُس نا بہٕ یِمَن 4 دۄہَن تَتی، مےٚ تہِ حظ کھیوٚو رَس کویِنٹَلا۔ بہٕ ہا کَرے گۄڈٕ اٮ۪ٹٮ۪نڈَنس، پَتہٕ پَرناوَتھ بہٕ ژےٚ، ژےٚ نہ چھُے باسان مےٚ آز گَرٕ سۭتۍ۔ رول نمبر 1، حبیب بول ولد شعبان بول۔ Present sir. Roll number 2، Hassan بدنامی ولد شعبان بدنامی۔ ایبسنٹ۔ رول نمبر 3، شعبان سٕسل ولدِ گُلہٕ سٕسل۔ آمُت چھا؟ ایبسنٹ۔ رول نمبر 4، یہِ کُس چھُ؟ صلاح ولا چوپان ولد گُلا ولا چوپان۔ آمُت چھا؟ ایبسنٹ۔ رول نمبر 5 تہٕ لاسٹُک رول نمبر۔ یہِ کیٛاہ چھُ لیکھِتھ؟ بلال نگوٲرۍ کُمار ولد شبیر نگوٲرۍ کُمار۔ آمُت چھا؟ Absent sir. سر، مےٚ دوٚپوٕ نا تۄہہِ گۄڈَے، تِمَن چھُ گُرۍ تہٕ کھڑ موٗدمٕتۍ۔ تُہۍ کٔمۍ کَریو، دَپیو تِمَن اٮ۪ٹٮ۪نڈَنس کَرُن؟ تِم نہ حظ دِنکھ یہِ، ہیٚچھنٲیِو حظ مےٚ یہِ تھام کَرٕنۍ۔ چلو بچو، آز ہیٚچھناوَتھ ژٕ بہٕ گُرۍ ژوٗر ژھارُن۔ گُرۍ کِتھ کٔنۍ چھِ ژوٗر کَران؟ ژٕ کُکُن وٕچھان؟ ژٕ کُکُن وٕچھان؟ ژٕ کُکُن وٕچھان؟ ژٕ وٕچھ مےٚ کُن، دِ دھیان مےٚ کُن۔ دِ پین یُکُن۔ گُر ژوٗر ژھارُن۔ گُر کِتھ کٔنۍ چھِ ژوٗر کَران؟ گۄڈَے چھُے ژےٚ گَرِ کَرُن اِرادٕ، بہٕ درٛاس گُر ژوٗرنہِ۔ یَتھ چھُ لیکھُن گُر ؤرسِز اِرادہ۔ مطلب، گُرِس تھاوَس ناو G، اِرادٕ گوٚو A، GA by divide چھُ اَسہِ کَرُن 4A۔ مطلب، ییٚمِس ژٕ گَرَس لیکھَکھ ناو، ییٚمِس ژٕ گُرۍ ژوٗر گژھکھ، تٔمۍ سُنٛد ناو چھُ لیکھُن۔ جیسے ژٕ گژھکھ شابانٮ۪ن گُرۍ ژوٗر، ژٕ لیکھَکھ SA، Shaban ژوٗر۔ پَتہٕ چھُے ژےٚ راتھ کیُتھ گژھُن، مگر لاسٹُک ٲخری پٔہر، یعنی ژےٚ چھُے راتھ 2 بَجہِ نیرُن۔ أسۍ وٲتۍ وۄنۍ یوٚتام، وٕنہِ کوٚر نہٕ زَن کوسچنٕے سٹارٹ۔ ییٚلہِ ژٕ پَتہٕ رٲژن ہٕنٛز دُپہرَس منٛز، مطلب، رٲژن ہٕنٛز 2 بَجہِ نیرَکھ، اَژَکھ ژٕ ڈایریکٹ گانَس منٛز۔ تَتہِ چھُے گُر، مگر تَتہِ چھُے سفید کَلَر۔ ژٕ کَرَکھ کٲم، ژٕ نِیَکھ سُہ گُر وارٕ وارٕ، نیٖکھا؟ ژےٚ چھُے گُر نیُن وارٕ وارٕ تہٕ تھاوُن چھُے گَرِ۔ گَرِ چھُس پَتہٕ کَرُن رنٛگ ونٛگ اَصٕل پٲٹھۍ تہٕ ہٮ۪نَس ترٛوڑ۔ کوسچن مۄکلیو أتتھٕے۔ صُبحن أنۍ زٮ۪ن یہِ رِپیٖٹ کٔرِتھ۔ بچا، یہِ کاپی اَن یوٗرۍ۔ أنِن ہے کاپی۔ تو ژےٚ ہیٚچھِتھ یہِ تھارم۔ ہیٚچھتھا؟ مگر اکھ چیٖز وَنَے، سَمجھاو بہٕ بیٚیہِ، یَتھ کَرو تھوڑا سا بیٛاکھ سٹیپ ایڈ۔ یہِ لایٹہِ وَرٲے گژھٮ۪کھ، لایٹ ہٮ۪تھ گٔژھِ۔ نہ سُہ نی سُہ سسٹم پلیٹس تھپھ، سُہ کری اَمہِ ییٚمہِ سانٕے، مگر لایٹ نی زِ ضروٗری سۭتۍ۔ بیٚیہِ اگر ژےٚ تھوٚم آیہِ سمجھ، صُبحن أنۍ زِ پرٛیکٹِکلی یہِ کٔرِتھ، پرٛیکٹِکلی دیٖزٮ۪ن کٔرِتھ۔ بوٗزتھا؟ ہے سر، یہِ چھا تاران؟ یا یہِ کَلہٕ پٮ۪ٹھ گوٚو یہِ پَرُن تُہُنٛد۔ آے مےٚ آیو قسم سے۔ یہِ گوٚو پَرناوُن، یہِ تۄہہِ پَرناوُن چھُو، ژوٗر چھُ اَصلَے تۄہہِ ٲس خٲلی یوت چھُو اَتھَس بِہِتھ کُرسی پٮ۪ٹھ، تۄہہِ پَیی چھو کُنِچ۔ مےٚ چھِ ایٚگزامَس منٛز خۄدا رٔچھِنۍ فیل گژھُن۔ بہٕ نہ حظ پَرٕے وۄنۍ تۄہہِ نِش۔ بہٕ اَتھ ژَلہٕ۔ تۄہہِ نِش گوٚو پَرُن فضوٗل۔ نیر، نیر ژٕ، نیر، نیٖرِن یَتھ میٛٲنِس یَتھ کرٛہنِس تَلہٕ پٔتِس بَلاے، نیٖرِن۔ اگر تُہۍ تہِ چھِو گژھُن جویِن مُنیٖب صدیقیَس نِش، سبسکرایب دبٲیِو، یہِ ہیٚچھناوِ تۄہہِ گُرۍ ژور ژھارَن۔ وۄنۍ کٔرۍ زِ سبسکرایب، نَتہٕ یِمَے بہٕ اوٗرۍ، بہٕ ہیٚچھناوَس گُرۍ ژور ژھارَن۔ Subscribe to Panjgam Tigers.